السلام علیکم۔ یہِ چھُ مےٚ جِگر یہِ۔ سلام حظ کٔرٕم جناب۔ تُلِو جِگر۔ مےٚ حظ کوٚر وعلیکُم السلام۔ دوٚپمَس، وٕنہِ چھُم دِلبر دوٗرِ دوٗرِ، نزدیٖک وٲتِتھ کٔرمَے سلام۔ سلام کَر کٔرِو ڈول تام ہٮ۪سَے، یَسَے بہٕ وٲرِو آیسَے۔ بیٚیہِ ؤنۍ زٮ۪س یہِ جِگر میون۔ دَچھ کرٛینہِ شَٹے بَرِ مےٚ وِندرے، نِندرے منٛز چھَم یاد پٮ۪وان۔ دَپہِ ساجَن ما چھِ ڈٮ۪کَس پٮ۪ٹھ نیٖلان، وٕچھ تَتھ دیٖلَن کیٛاہ چھِ گژھان۔ پَتہٕ بَس اورَے آرمی لوٗکھ لٔگۍ ژَلنہِ، بہٕ لٔجِس چٲنی اِندَر چھَلنہِ، ژٕ تُلَے گَٹنہِ، بہٕ تُلَے کھوکھَے، اَسہِ آو موقعے کَتھ کَرنَس۔ پَتہٕ دوٚپمَس یَکُے، دَپہِ دِلبَرا لَگیو ہیٚرے سِٹایلَس، ژٕ نہ موبایلَس ٹوٗنٛڈ الگ، بابو چانہِ موبایل کوٚر ٹوٗنٕے، وۄنۍ سے پَنٕنۍ زوٗنٕے بہٕ۔ پَتہٕ ٲس ماچے سِگریٹ أچھَن دۄہ کھۄتہٕ یوت، زوٗنہِ لٔگیو بَل یارا، ژٕ ہا چھَم سِگریٹ دَم دَم چٮ۪وان، بہٕ چھَسے غمکُے دَوا کھٮ۪وان۔ پَتہٕ ٲس اورَے آرمی لوٗکھ لٔگۍ ژَلنہِ، بہٕ لٔجِس چٲنی اِندَر چھَلنہِ، ژٕ تُلہٕ گَٹنہِ، بہٕ تُلَے کھوکھَے، اَسہِ آو موقعے کَتھ کَرنَس۔ شُکریہ۔ یہِ بوز ژٕ، دَس اَسمَے تارَک یِمَن نَے پِلنٕے، دَس اَسمَے تارَک یِمَن نَے پِلنٕے، مےٚ نَے مون دِل نَے پیار کَرُن۔ پَتہٕ ٲس برٛیک دیُن وارٕ وارٕ سڑک حظ لٲج تھَو، محبت حظ وول تام ڈِزلٕے پٮ۪ٹھ، دِلبر میون نیران، مٔنٛڈی چھُنہ پھیران، محبتَس کَران وی، سَجَس کَران تی، وَلہ وَلہ کَتھا وَنتے، اَسہِ چھُ بہٕ زٕے۔ چلو، شُکریہ۔ ویٖڈیو زٕ ژور گٔے چٲنۍ وایرل، مگر ایڈریس چھُنہٕ تُہُنٛد کٲنٛسے پَے، تُہۍ کَتہِ چھِو بَسان؟ دَس میٛانہِ یار روڈ، ٹنمرگ روڈ کَپٲرۍ، یا مورِ بوٚڑ روڈ منٛز ڈَلے یار روڈ، مےٚ چھِ عشقہٕ دود، بہٕ کَتہِ یِمہٕ بَلے یار۔ بوز سا جِگر۔ پَتہٕ اوس مےٚ بوٗزِتھ، ژٕ گژھکھ ٹنمرگ، ہٮ۪کھا پَہچٲیِتھ، تَس ٲسی عبایا کوٹ لٲگِتھ، ما لاگ عبایا، لاگ امبریلا، کَرِ محبتَس بسم اللہ۔ چلو۔ مےٚ وَن تہٕ اَکھ چیٖز، ژٕ کیٛازِ، چانہِ خوٗبصوٗرتی ہُنٛد راز کیٛاہ چھُ؟ اَتھ، یہِ کیٛاہ ٲسۍ یہِ ژٕ سونٛچان دِلبَرا، یوکُن وٕچھ، پہچان ما چھِ کٲنٛسہِ دِلبَر سٕنٛز؟ بَس۔ یہِ آیہِ مے پہچان۔ ییٚتہِ کیٛاہ چھُنہٕ پہچان، یِم آسان سڑکہِ پٮ۪ٹھ، ژٕ ٲسۍ پہچان۔ ژٕ کیٛاہ وَنان جِگر؟ چاے کَپ اَکھ دِ بوے۔ یہِ چھُ مےٚ یار آمُت آز۔ نہ، جِگر میون۔ دِپان ہے یوکُن۔ ژٕ کیٛاہ سَمجھان میون؟ ژٕ وَن باسان مےٚ میون دِل کیٛاہ چھُ؟ ژٕ کیٛاہ سَمجھان؟ أمِس چاے کَپ اَکھ اَصٕل۔ بھاے، مےٚ نہِ اَصلی بِریانی کھیٚنۍ، بوٗزتھا؟ اَتہِ نہٕ بِریانی کِہیٖنۍ۔